اسلام علیکم گایز، خیر مقدم چھ تہند بیٚیہِ اکہِ لٹہِ یتھ چنلہِ منٛز یتھ ناو چھُ کشمیٖر ویٹنری ہب. یتھ ویڈیوس منٛز کرو أسۍ کتھ اکہِ امپارٹنٹ بٮ۪مارِ ہٕنٛز ییٚمہِ سۭتۍ کٲشر زٔمیٖندار باین چھُ واریاہ نۄقصان گژھان. اتھ بٮ۪مارِ ناو چھُ لِور فلیوک. لِور فلیوک چھُ گژھان اکہِ انٹرنل پیراسایٹہِ سۭتۍ یتھ أسۍ ونان چھِ فیشولا، تہٕ امِچ شیپ چھِ آسان یِہوٚے پن ؤتھٕر ہِش. یِتھ کٔنۍ تُہۍ وٕچھان چھِ ویٖڈیوس منٛز چھِ یِم موٗ کران، یِم چھِ فیشولو سۭتۍ میٖنٕز یِم چھِ لِور فلیوکٕکۍ کیٚمۍ ییٚمہِ سۭتۍ یِم گژھان چھُ. گۄڈنٮ۪تھ یُتھُے کانٛہہ چاروٲے امہِ سۭتۍ چھِ گژھان اِنفیکٹ، تہٕ یہِ چھُ لگان امِکۍ ٹھوٗل ترٛاوٕنۍ گُہِس سۭتۍ، تہٕ یِم ٹھوٗل چھِ پتہٕ نِوان سِنیل یتھ ہینٛگِل چھِ أسۍ ونان، یِم چھِ گژھان اتھ منٛز، تہٕ سِنیل اِنٹٲرٕن چھِ پتہٕ ترٛاوان امِچ سیٚے یتھ أسۍ ونان چھِ میٹاسرکیریا. تہٕ یہِ سیٚے یۄس یہِ سِنیل آسہِ ہینٛگِل چھِ ترٛاوان، اگر تۄہہِ وٕچھمُت آسیو یہِ ہینٛگِل چھِ عام طور آسان دان زٔمیٖنَس منٛز یا یہِ ہیٚکہِ ٲسِتھ کُنہِ تہِ تَتھ گاسَس منٛز یَتَس أسۍ چاروایَن یَلہٕ چھُ ترٛاوان، میٖنٕز گرٛیزِنٛگ لینٛڈَس منٛز یا باغہٕ زٔمیٖنَس منٛز ہیٚکہِ یہِ ٲسِتھ. تہٕ یُتھُے یہِ ٹھوٗل گوٚو أمِس ہینٛگلہِ منٛز، تہٕ ہینٛگِل اِنٹٲرٕن ترٛوو پَتہٕ بیٛاکھ سیٚے، بَنان چھِ اَتھ بیٛاکھ سیٚے یَتھ وَنان چھِ أسۍ میٹاسرکیریا. تہٕ یِہوٚے میٹاسرکیریا یا یِہوٚے سیٚے چھِ پَتہٕ اِنفٮ۪کٹ کَران أمِس چاروٲیِس. تہٕ یُس یہِ سیٚے چھِ یہِ چھِ آسان روزان گاسَس منٛز، ہیٚکہِ روٗزِتھ کَم سے کَم یہِ ہیٚکہِ روٗزِتھ ٲٹھَن رٮ۪تَن تام اَتھ منٛز یہِ سیٚے. گوٚو اگر یِمَن ٲٹھَن رٮ۪تَن تام یہِ گاسہٕ کھیوٚو چاروٲے، تہٕ سُہ ہیٚکہِ اَمیُک شِکار گٔژھِتھ. یہِ کِتھ کٔنۍ چھِ یہِ سیٚے؟ یُتھُے یہِ میٹاسرکیریا یا یُس یہِ سیٚے أکِس چاروٲیِس اَندَر ژایہِ باڈی منٛز گاسہٕ کھٮ۪تھ، تہٕ یہِ چھُ اَژان أمِس، یہِ ووت أنٛدرَمَس منٛز، أنٛدرَمَن منٛز چھِ یہِ کَران زۄدٕ اَکھ کِرٛییٹ، میٖنٕز یہِ چھُ پَتہٕ اَژان أمِس شِکمَس منٛز. شِکَم گوٚو میٖنٕز یَتھ منٛز أنٛدرَم چھُ آسان یا یَتھ منٛز میٛادٕ چھُ آسان یِہوٚے کیوِٹی، اَتھ منٛز چھِ یہِ اَژان، تہٕ واتان چھِ یہِ وارٕ وارٕ لِورَس منٛز یَتھ أسۍ جِگر چھِ وَنان. لِورَس چھِ اَکھ چیٖز آسان، اَتھ چھِ آسان پٮ۪ٹھٕ اَکھ یِہوٚے لیمنیشنا ہِش کٔرِتھ، یِتھ کٔنۍ عام طور اَسہِ یُتھُے پُج چھِ ماران ماز یا یُتھُے قۄربان چھِ کَران تَمہِ ساتہٕ چھِ اَسہِ پَے لَگان اَتھ چھِ لیمنیش. یہِ چھُ اَتھ کَران پیٚنِٹرٛیٹ، چھُ اَتھ تہِ اَژان اَنٛدَر، تہٕ واتان چھِ یہِ لِورِکٮ۪ن سٮ۪لَن منٛز یَتھ أسۍ پیرَنکایما چھِ وَنان. تہٕ یُتھُے یہِ اَتھ منٛز ووت، یہِ چھُ گۄڈنٮ۪تھٕے یِمَن سٮ۪لَن کھٮ۪وان، تہٕ دوٚیِم کَتھ، یہِ چھُ یِمَن أمۍ چٮ۪ن رَگَن منٛز بیٚہوان، میٖنٕز یُس لِورَس یا یُس جِگرَس یِم رَگہٕ چھےٚ گژھان سَپلاے نِوان، بٕلَڈ سَپلاے، یہِ چھُ اَتھ منٛز بیٚہوان تہٕ لَگان بَچکٔشی کَرٕنۍ. تہٕ بیٚیہِ کیٛاہ چھِ یہِ کَران، یُتھُے أمۍ لِورٕچہِ سٮ۪لہٕ لاجہِ کھیٚنہِ یا یہِ بیوٗٹھ یِمَن رَگَن منٛز، تہٕ یِم تہِ چیٖز لِوَر اوس بَناوان، چاہے سُہ اٮ۪نزایم اوسا بَناوان یا کانٛہہ پرٛوٹیٖن اوسا بَناوان، تِم چھُنہٕ وۄنۍ بَنان کِہیٖنۍ. کیٛازِ یہِ چھُ کَران، اَمیُک نٔتیٖجہِ چھِ نیران ہِپیٹِک اِنسَفِشَنسی چھِ گژھان، میٖنٕز یِم چیٖز لِوَر اوس بَناوان تِم چھُنہٕ بَنان، چاہے اٮ۪نزایم اوسا بَناوان یا کانٛہہ پرٛوٹیٖن اوسا بَناوان، تِم چھِنہٕ یہِ بَناوان کہِ نٔتیٖجہِ چھِ نیران. یہِ چھِ ہاوان ساینَس. وۄنۍ کَرِ ڈِپٮ۪نٛڈ یہِ بٮ۪مٲرۍ ہایا یہِ جلدی یُتھُے یہِ أمۍ کھیوٚو یہِ میٹاسرکیا سے، یُتھُے أمۍ یہِ ہایا ساینٕز جلدی لِوَر فلیوکٕے کِنہٕ یہِ ہایہِ وارٕ وارٕ ساینٕز. یہِ چھُ کَران ڈِپٮ۪نٛڈ کہِ یہِ اَنِمٕل کۭتیٛاہ ٹھوٗل نی اَنٛدَر، أمۍ کۭتیٛاہ ٹھوٗل کھے گاسَس سۭتۍ. اگر یِم زیادٕ ٲسۍ کھٮ۪مٕتۍ، یُتھُے یہِ أمِس یِم سے واتہِ لِورَس منٛز، یِم گژھن لۄکٕٹۍ، بَنَن لۄکٕٹۍ لِوَر فلیوٗک، تہٕ یِم لاگَن أمِس یِم سٮ۪لہٕ کھیٚنہِ، تہٕ نٔتیٖجہِ نیرِ تہٕ یِہوٚے اَسہِ دٔستی ساینٕز. تہٕ اَتھ چھُ وِدِن 3 to 4 weeks چھُ أمِس ساینٕز یِوان، تہٕ اَتھ منٛز چھِ ہٮ۪کان ڈٮ۪تھ گٔژھِتھ کینٛژھَس ٹایمَسٕے تام. یہِ چھُنہٕ زیادٕ ساینٕز اَسہِ ہاوان کیٚنٛہہ، کیٛازِ أمِس چھُ آسان لوڈ یہِ واریاہ زیادٕ. ییٖتیٛاہ زیادٕ آسَن تیوٗتاہ کَرِ أنٛدرٕ ختم زیادٕ، یہِ ژٕہ خوٗن، یہِ کَرِ آیرَن ڈِفِشَنسی، یہِ کَرِ اٮ۪نیٖمِیا یا یہِ کَرِ ہایپو اٮ۪لبیوٗمِنیا. تہٕ وۄنۍ اگر کرٛونِک اوس، میٖنٕز أمۍ کٔرۍ اِنجَسٹ، أمۍ چاروٲے کھے کَم سیٚے اَمِچ لِوَر فلیوکٕچ، تہٕ یِم ہاوَن وارٕ وارٕ ساین، اَتھ وَنان أسۍ کرٛونِک فیشولوسِز. تہٕ وارٕ وارٕ کیٛاہ ہے، یُتھُے یِم چھِ کَمٕے مٮ۪قدارَس منٛز، تہٕ اَتھ منٛز باسہِ أمِس کھوٚت ہیٚرِس نِش سُہ بُسُر ہیوٗ آب گژھِ جمع، یا یہِ چھُ دۄہ کھۄتہٕ دۄہ گژھان کَمزور، یہِ ہیٚکہِ ڈِہیریا گٔژھِتھ، تہٕ یا یہِ ہیٚکہِ آف فیٹ گٔژھِتھ دۄہ کھۄتہٕ دۄہ گٔے کَم،
کیٛازِ أمِس چھِ یِم لِور فِلیوٗک بیٚہوان کرٛیٚہن مازچَن رَگَن منٛز کَران کرٛیٚہن مازَس بٕلَڈ سَپلاے کَم تہٕ یَتھ اَندَس یہِ کُنہِ رَگہِ منٛز بیوٗٹھ سُہ رَگ یَتھ اَندَس خوٗن آسہِ نِوان سُہ اَنٛد چھُ ہۄژان تَتھ چھِ نٮ۪کروسِس وَنان أسۍ سُہ اَنٛد چھُ ہۄژان تہٕ نٔتیٖجہِ چھُ نیران یُس تہِ چیٖز یہِ اَنٛد اوس بَناوان چاہے اٮ۪نزایم اوسا بَنان یِتھ کٔنۍ مےٚ آلرٔڈی ووٚنوُ تۄہہِ یا بَدَل کانٛہہ چیٖز اوسا بَناوان سُہ چھُنہٕ بَنان کیٚنٛہہ یہِ أمِس چاروٲیِس چھَنہٕ لَگان بۄچھِ کیٚنٛہہ تہٕ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن اَتھ چھُ اَکُے علاج پِرٛوٮ۪نٹِو علاج میٖنٕز یہِ پَزِ اَسہِ اَمِچ ڈوزِنٛگ کَرٕنۍ سُہ دَوا دیُن ییٚمہِ سۭتۍ یِم لِوَر فِلیوٗک اگر أمِس گژھِ ہے تہِ اَندَر چاروٲیِس کیٛازِ یہِ چھُ عام طور کھٮ۪وان گاسہٕ چاہے سُہ أسۍ یَلہٕ ترٛاوو نا یا أمِس اَنو أسۍ گَرَے گاسہٕ تہٕ اَتھ گاسَس منٛز ہیٚکہِ یہِ ٲسِتھ تہٕ اَمہِ خٲطرٕ پَزِ اَسہِ دِنۍ کیٚنٛہہ دَوا ییٚمہِ سۭتۍ یہِ ختم گژھِ ہے یہِ پَزَن اَسہِ ایٹ لیٖسٹ ؤریَس دِنۍ ترٛیٚیہِ لَٹہِ کَم سے کَم پَزَن اَسہِ چاروایَن منٛز دِنۍ بَڑٮ۪ن چاروایَن منٛز دۄیہِ لَٹہِ ؤریَس منٛز دَوا چھُ اَتھ ڈرٛگ آف چایِس یا یُس ساروی کھۄتہٕ اَصٕل اَثر چھُ اَتھ کَران سُہ گوٚو ٹرٛایکلابٮ۪نڈازال ٹرٛایکلابٮ۪نڈازال پَزِ اَسہِ دیُن 10 mg پٔر کے جی باڈی ویٹ حِساب چاروٲیِس یہِ ٹرٛایکلابٮ۪نڈازال چھُ دۄنوٕنی یہِ چھُ بٕڑَن لِوَر فِلیوٗکَن تہِ کَران ختم تہٕ یہِ چھُ جوانَن تہِ کَران ختم تہٕ سیٚیَن تہِ کَران ختم یہِ کَرِ سارنٕے لِوَر فِلیوٗکَن ختم کیٚنٛہہ دَوا چھِ تِم چھِ کَران صرف بٕڑنٕے یوت ختم تہٕ سیٚیہِ چھَنہٕ تَمہِ سۭتۍ گژھان ختم مگر ٹرٛایکلابٮ۪نڈازال چھُ سُہ ڈرٛگ یُس سارنٕے چھُ کَران ختم اَتھ چھُ یِوان بازرَس منٛز فیسِنٮ۪کٕس چھُ اَتھ اٮ۪ویلیبٕل یِوان یا اَتھ منٛز چھُ یِوان لیوٗٹی فِلیوٗک چھُ یِوان بازرَس منٛز تہٕ بیٛاکھ اَکھ دَوا چھُ اَتھ اِمپاٹَنٛٹ سُہ گوٚو آکسِکلوزَنایڈ یہِ دَوا تہِ چھُ کَران ختم دۄنوٕنی چاہے بٕڑٕ آسیا لۄکُٹ آسیا لِوَر فِلیوٗک چاہے سیٚیہِ آسیا یہِ تہِ کَرِ سارنٕے ختم یہِ پَزِ اَسہِ دیُن کٮ۪ٹلَس منٛز 10 mg کٔرِتھ پٔر کے جی باڈی ویٹ حِساب یِمَن دۄن ڈرٛگَن ہِنٛز ڈوزِنٛگ یا ڈِوٕرمِنٛگ پَزِ اَسہِ ایٹ لیٖسٹ کَرٕنۍ ؤریَس منٛز کَم سے کَم دۄیہِ لَٹہِ یہِ پَزِ اَسہِ کَرٕنۍ یُتھُے سِپرِنٛگ مۄکلہِ میٖنٕز 1 مے پٮ۪ٹھ 30 مے تام پَزِ اَسہِ اَکھ ڈوز دیُن اَمیُک چاہے أسۍ کانٛہہ تہِ پرٛٮ۪پریشَن یوٗز کَران یۄس بازرٕ منٛز اٮ۪ویلیبٕل چھِ ٹرٛایکلابٮ۪نڈازالٕچ یا آکسِکلوزٕنایڈٕچ تہٕ بیٚیہِ پَزِ اَسہِ دیُن لیٹ آٹمَس منٛز میٖنٕز یُتھُے ہَرُد چھُ یِوان ہَرُد مۄکلِتھٕے پَزِ اَسہِ دِنۍ نَومبرَس منٛز اَسہِ اَمِچ بیٛاکھ اَکھ ڈوزِنٛگ تاکہِ یُس یہِ چاروٲے روزِ ہے یہِ روزِ ہے اَسہِ صحت یافتہٕ کیٛازِ یہِ لِوَر فِلیوٗک اگر نہٕ أسۍ یہِ ڈوزِنٛگ دِمو آٹَم اٮ۪نڈِنٛگ کیٚنٛہہ تہٕ یہِ لِوَر فِلیوٗک چھُ پَتہٕ وَنٛدَس منٛز اَسہِ ہاوان اَثر کیٛازِ وَنٛدَس منٛز چھِ آسان اَکثر چاروٲے سٲنۍ کَمزور تہٕ یُس یہِ کیوٚم چھُ آسان لِوَر فِلیوٗک یہِ چھُ گژھان زور کیٛازِ لار چاروٲیِس منٛز چھِ آسان اَکھ قوت یہِ چھُ کیٚمٮ۪ن خلاف لَڑان ییٚلہِ وۄنۍ یہِ چاروٲیی گوٚو کَمزور أمِس چھِ سُہ قوت تہِ گژھان کَمزور وَنٛدَس کیٛازِ أمِس چھُنہٕ مِلان نیوٗل چارٕ چھُنہٕ أمِس مِلان گاسہٕ چھُنہٕ مِلان کیٚنٛہہ یا أمِس چھُنہٕ فیٖڈ زٔمیٖندار دِوان تَمہِ آیہِ کیٚنٛہہ کیٛازِ ییٚتہِ چھُ آسان تھوڑا اِکنامِک پرٛابلِم تِمَن وَنٛدَس دۄہَس کیٛازِ کٲم چھَنہٕ آسان چَلان کیٚنٛہہ اَمے موٗجوٗب پَزِ اَسہِ اَمیُک دھیان تھاوُن یہِ پَزِ اَسہِ کَرٕنۍ ایٹ لیٖسٹ ؤریَس دۄیہِ لَٹہِ یِتھ کٔنۍ مےٚ آلرٔڈی ووٚن بٮ۪ٹَر گٔے اگر تُہۍ ؤریَس ترٛیٚیہِ لَٹہِ کٔرِو یہِ ڈوزِنٛگ یا یہِ ڈِوٕرمِنٛگ تہٕ یہِ